السلام علیکم ٹُو آل آف یوٗ۔ آز چھُ سون یُس جیوگرافی سیٖریٖز چلان، تَمیُک چھُ لیکچر نمبر 5۔ آز کیٛاہ چھُ ڈِسکس کرُن اَسہِ؟ آز چھُ ڈِسکس کرُن اَسہِ division of Himalayas on the basis of regions or rivers۔ گۄڈٕنیُک چھُ یِوان Kashmir or Punjab Himalaya۔ Kashmir or Punjab Himalaya۔ Punjab. سُہ پارٹ آف ہِمالیاز یُس لے ڈاوُن گژھِ بِٹویٖن اِنڈس رِور۔ اکھ آسہِ اَکہِ طرفہٕ اِنڈس رِور تہٕ بیٚیہِ طرفہٕ آسہِ ستلج رِور۔ اتھ پارٹ آف ہِمالیاز چھُ ناو کشمیر ہِمالیاز۔ کیٛاہ چھُ ناو؟ کشمیر ہِمالیاز۔ کشمیر ہِمالیاز منٛز چھِ ترٛےٚ رینجز یِوان ویری اِمپاٹنٹ ماننہٕ۔ اکھ گوٚو قراقرم رینج، لداخ رینج اینڈ زنسکار اور زاسکر رینج۔ یِم ترٛٮ۪نوَے رینج چھِ کَمچہِ پارٹ؟ ٹرانس ہِمالیاز۔ ٹرانس ہِمالیاز۔ پتہٕ دوٚیِم، تَتھ چھِ وَنان أسۍ کُماو ہِمالیاز۔ یہِ کَمیُک پارٹ چھُ؟ یہِ گوٚو ستلج رِورَس تہٕ کالی رِورَس درمیان، یعنی کہِ یہِ آسہِ کَتھ درمیان؟ ستلج، بیٚیہِ آسٮ۪س بۄنمہِ طرفہٕ کۄس؟ کالی رِور۔ اَتھ تھوٚوُکھ ناو کُماو ہِمالیاز۔ ترٛیٚیِم پارٹ چھُ اَسہِ نیپال ہِمالیا۔ یُس نیپال ہِمالیا چھُ، یہِ چھُ کالی رِورَس تہٕ تیستا رِورَس درمیان۔ یعنی کہِ اَکہِ طرفہٕ آسہِ کالی رِور، بیٚیہِ طرفہٕ آسہِ تیستا رِور۔ یُس نیپال ہِمالیا چھُ، اَتھ منٛز چھِ اَکھ پیٖک، سۄ چھِ ویری اِمپاٹنٹ۔ تَتھ پیٖکہِ کیٛاہ چھُ ناو؟ Mount Everest. Mount Everest. Mount Everest کیٛاہ چھِ ہایٹ؟ 8848 میٖٹرس۔ یہِ چھُ ورلڈ ہایسٹ پیٖک تہِ ماننہٕ یِوان۔ پتہٕ یُس پارٹ آف ہِمالیا تیستا رِور تہٕ دِہانگ رِورس درمیان آسہِ، تَتھ چھِ وَنان أسۍ آسام ہِمالیا۔ کیٛاہ چھِ وَنان؟ آسام ہِمالیا۔ تہٕ یۄس ییٚتہِ دِہانگ رِور چھِ، کۄس؟ دِہانگ رِور، یہِ چھِ تھاوُن یاد، یہِ کَمِچ ٹرٛبیوٗٹری چھِ؟ ٹرٛبیوٗٹری کَمہِ سۭتۍ چھِ یہِ؟ برہمپترا۔ نَو، اَمہِ پتہٕ چھِ فالو گژھان beyond Dihang river eastern hills۔ وۄنۍ کرو أسۍ ڈِسکس ایٖسٹرن ہِلٕز۔ ایٖسٹرن ہِلزن منٛز چھِ ہِلٕز یِوان، تِہِنٛدۍ ناوٕ یوت چھِ تھاوٕنۍ یاد اَسہِ۔ ڈافلا ہِلٕز، ڈافلا ہِلٕز، میٖشمی ہِلٕز، ڈافلا ہِلٕز، میٖشمی ہِلٕز، پٹکائی بم، ناگا ہِلٕز، بریلی اور منی پوٗری ہِلٕز، میٖزو ہِلٕز۔ یِم چھِ کَمچہِ ہِلزن ہٕنٛدۍ ناو؟ ایٖسٹرن ہِلزن ہٕنٛدۍ، یعنی کہِ یِم آسن ایٖسٹرن سایڈ آف اِنڈیہٕکۍ پارٹ۔ ڈافلا ہِلٕز، میٖشمی ہِلٕز، پٹکائی بم، ناگا ہِلٕز، بریلی اور منی پوٗری ہِلٕز اینڈ میٖزو ہِلٕز۔ یِم چھِ سٲری کَمہِ part? North eastern hills part. یِم چھِ سیوٚدُے سیوٚدُے ایٚگزامَس منٛز یِوان، یِم کَمِکۍ ہِلٕز کَمِکۍ پارٹ چھِ۔ یِم چھا ویسٹرن سایڈٕچ، یِم چھا ساودرن طرفہٕ، یِم چھا ویسٹرن سایڈ، کَمہِ طرفہٕ چھِ؟ یِم چھِ ساودرن طرفہٕ، سوری، ایٖسٹرن طرفہٕ۔ أسۍ کَرو وۄنۍ ڈِسکس ناردرن پٕلینٕز۔ ناردرن پٕلینٕز۔ یِم ناردرن پٕلینٕز چھِ، یہِ چھُ تھاوُن یاد، east of Shiwaliks. East of Shivalik. أسۍ وٕچھو یِہٕنٛز فارمیشن۔ فارمیشن وٕچھِو سا، اَتہِ چھُ ایلیویل ڈِپازِٹٕس۔ Alluvial deposits from Indus River, Ganga River, Brahmaputra River and other tributaries. یہِ لینڈ آسہِ ویری فرٹایل۔ یہِ چھِ واریاہ فرٹایل۔ اَتھ چھِ وۄنۍ کینٛہہ ٹایپٕس۔ کِتھ کٔنۍ چھِ ٹایپٕس؟ گۄڈٕ گوٚو بھابر، بیٚیہِ تراے، کھادر، بھنگر۔ أسۍ کرو سپوز، اکھ سیکنڈ، أسۍ کرو سپوز یِم ہسا گٔے شِوالِکس، یعنی کہِ یِتھ کٔنۍ دَپو أسۍ، یِم گٔے شِوالِک ماوُنٹینٕز۔ شِوالِک ماوُنٹینزن منٛز چھِ نیران رِوٲرٕس۔ یِم چھِ نیران رِوٲرٕس۔ مگر یُس بھابر چھُ، بھابر چھُ فالو گژھان کمو پتہٕ؟ یِم شِوالِک ماوُنٹینو پتہٕ۔ یِم چھِ آسان راکی۔ کیٛاہ چھِ آسان؟ راکی۔ بہٕ مانہٕ یِم ہسا چھِ کٕم؟ شِوالِک ماوُنٹینٕز۔ شِوالِک ماوُنٹینزو پتہٕ چھِ یِوان کٕم؟ بھابر پٕلینٕز۔ یِم بھابر پٕلینٕز چھِ، یِم چھِ آسان، اَتہِ چھِ آسان بِگ سٹونٕز۔ بَجہِ بَجہِ کَنہِ آسان۔ نو ایگریکلچر، نو رِوٲرٕس۔ رِوٲرٕس کیٛازِ چھِنہٕ اَتہِ آسان؟ تِکیٛازِ کَنٮ۪ن منٛز چھِ درمیان آسان گیپ، تَپٲرۍ چھِ یِم واٹر گژھان فلو، اَتہِ چھِ گژھان یِم نٔدی نالہٕ چھِ گژھان غٲب اَتہِ۔ کیٛاہ چھِ گژھان؟ غٲب اَتہِ۔ اَمہِ پَتہٕ چھُ کُس پارٹ یِوان؟ تَراے پارٹ۔ یُس تَراے پارٹ چھُ آسان، فار ایگزامپل، یہِ گوٚو تَراے پارٹ۔ یہِ چھُ مارشی، یعنی کہِ اَتہِ چھُ دلدل، اینڈ سویمپی لینڈ۔ اَتہِ چھُ مارشی، بیٚیہِ چھُ سویمپی لینڈ، مطلب اَتہِ چھُ دلدل، بیٚیہِ گژھن رِوٲرٕس بٔرٕتھ۔ یعنی کہِ یِم ییٚتہِ یَتھ منٛز گٔیے کُم دٔریاو غٲب، تِم ہیٚکن ییٚتہِ بیٚیہِ واپس نیرٕنۍ۔ اَتھ چھِ وَنان تَراے۔ کیٛاہ چھِ وَنان؟ تَراے۔ نَو، اگر یہِ تَراے چھِ، اَسہِ چھِ پَتہ یَپٲرۍ دٔریاو نیرِ، اَمہِ نیٚبرۍ چھُ ہٮ۪کان فٕلڈ ایریا یِتھ۔ فار ایگزامپل، یَپٲرۍ چھِ دٔریاوَس پَنٕنۍ جاے، أسۍ تھاوو یہِ بِلیوٗ مارکر سۭتۍ، یَپٲرۍ چھِ دٔریاوَس پَنٕنۍ جاے، مگر ییٚلہِ فٕلڈ ایریا چھِ یِوان، یَپٲرۍ تہِ چھُ گژھان واٹر، یَپٲرۍ تہِ۔ یَپٲرۍ یہِ واٹر فٕلڈ ایریا کِنۍ نیرِ، اَتھ چھِ وَنان کھادر۔ کیٛاہ چھِ وَنان؟ کھادر۔ کھادر یُس لینڈ چھُ یا بہٕ وَنہٕ پلین چھُ، اَتھ چھِ خصوٗصیت یہِ، اَتہِ چھِ آسان نِو ایلوٗویل سویِل۔ نِو ایلوٗویل سویِل۔ ییٚلہِ نِو ایلوٗویل سویِل آسہِ، اَمیُک مطلب گوٚو، یہِ چھُ کَمیُک ڈِپازِٹ آسان؟ اَمہِ فٕلڈُک ڈِپازِٹ۔ تہٕ یہِ چھُ آسان ویری فرٹایل۔ Very fertile. نَو، سُہ ایریا یُس فٕلڈٕ نٮ۪بر چھُ، یعنی کہِ یَپٲرۍ چھُنہٕ سہلاب یِوان، یَتھ ایریاہَس چھُنہٕ سہلاب یِوان کینٛہہ، اَتھ چھِ وَنان بانگر۔ کیٛاہ چھِ أسۍ وَنان؟ بانگر۔ بانگرَس منٛز کیٛاہ آسہِ وۄنۍ تیٚلہِ؟ اولڈ ایلوٗویل سویِل۔ سیوٚدُے کَتھا، اگر یَپٲرۍ سہلاب آو، أمۍ أنۍ پرٛٮ۪تھ ؤریہِ نٔو میٚژ، أمۍ أنۍ نٔو سیڈِمٮ۪نٛٹٕس۔ ییٚلہِ وۄنۍ یَپٲرۍ کھوٚت نہٕ سہلاب کِہیٖنۍ، اَتہِ گژھِ نہٕ چینج سویلہِ منٛز کٕہٕنۍ تہِ۔ That is واے اَتہِ آسہِ اولڈ ایلوٗویل سویِل۔ یعنی کہِ نو رِنِو، نو رِنِو، یہِ گژھِ رِنِو ایوری یِیر۔ کیٛازِ؟ آلموسٹ چھُ پرٛٮ۪تھ ؤریہِ اَتھ ایریاہَس منٛز سہلاب یِوان، یَپٲرۍ یہِ دٔریاو آسہِ۔ اگر دٔریاو بوٚڑ آسہِ، تٔمۍ سُنٛد ایریا تہِ آسہِ سہلاب زیادٕ۔ اگر دٔریاو کَم آسہِ، تٔمۍ سُنٛد سہلاب کھسنُک ایریا تہِ آسہِ کَم۔ سیوٚدُے کَتھا چھِ۔ نَو، أسۍ کَرو وۄنۍ discuss Indian desert. Indian desert. یہِ چھُ لاے گژھان ویسٹ آف آراولی ہِلٕز۔ یِم آراولی ہِلٕز چھِ، تِمن ویسٹس منٛز چھُ یِوان لبنہٕ کینٛہہ انڈین ڈیزرٹ۔ مگر یُس یہِ ڈیزرٹ چھُ، یہِ ڈیزرٹ چھُ بوتھ کنٹریز، یعنی کہِ یہِ چھُ انڈیاہس منٛز تہِ أڑہن، بیٚیہِ چھُ اَسہِ ویسٹرن نیبر، تَتھ چھُ ناو پاکستان، تَتھ منٛز تہِ چھُ تھوڑا بہت لبنہٕ یِوان۔ مگر میجر پورشن چھُ کَتھ منٛز یہِ؟ یہِ چھُ یِوان راجستھان، بیٚیہِ چھُ یِوان کینٛہہ ایریا کَمیُک؟ پنجاب اینڈ گجرات۔ موسٹ چھُ یِوان لبنہٕ کَتہِ؟ راجستھانَس منٛز، مگر ویسٹرن راجستھان تھاوُن یاد۔ وۄنۍ زَن وَنو بہٕ تۄہہِ کوسچن ییٚتنَس، largest desert of Asia, largest desert of Asia, تَتھ کیٛاہ چھُ ناو؟ Arabian desert. Arabian desert. نَو، أسۍ کَرو وۄنۍ کٕلایمیٹٕچ کَتھ۔ اَتہِ کیٛاہ کٕلایمیٹ چھُ؟ کٕلایمیٹ چھُ ایرایڈ کٕلایمیٹ۔ ایرایڈ مطلب کیٛاہ گوٚو؟ خُشک، یعنی کہِ ویری لو رین فال، ویری لو رین فال، لیس دین 150 مِلیٖمیٖٹرز پٔر یِیر۔ اَتہِ چھِ، وٕچھ سا، اَتہِ چھِ ڈرٛاے اینڈ ہاٹ وِنڈٕس وۄتھان، ڈرٛاے اینڈ ہاٹ وِنڈٕس وۄتھان، تَتھ چھُ ناو لوٗ۔ کیٛاہ چھُ ناو؟ لوٗ۔ مگر یہِ وَسہِ اِن سَمٲرزَن منٛز۔ یہِ کوسچن اوس آمُت پٔتمہِ لٹہِ ایگزامس پرٛژھنہٕ۔ The hot and dry wind blows in the summer in the deserts of India and northern plains of India is called loo. اتھ چھُ تھوٚومُت ناو لوٗ۔ یِتھے کٔنۍ اتھ منٛز چھِ اکھ سیٖزنل رِور تہِ بنان۔ کتھ منٛز؟ انڈین ڈیزرٹس منٛز چھُس بہٕ کتھ کران وٕنکیٚس۔ سیٖزنل رِور، تتھ سیٖزنل رِورس چھُ ناو لیونی۔ لیونی چھُ تتھ رِورس ناو یۄس سیٖزنلی بنان چھِ because of رین۔ یہِ چھِ بارشہِ سۭتۍ بنان۔ یُس یہِ انڈین ڈیزرٹ چھُ، اتھ منٛز چھِ گورمنٹن کیٛاہ کٔرمٕتۍ؟ گورمنٹن چھِ کینٛہہ پروجیکٹ سٹارٹ کٔرمٕتۍ۔ اکھ گوٚو water canal project, water canal project, تتھ تھووُکھ ناو اندرا گاندھی کینال۔ اندرا گاندھی کینال۔ اتھ چھِ ونان کُنہِ ساتہٕ راجستھان کینال تہِ۔ راجستھان کینال۔ أمۍ کوٚر ہیلپ اتہِ کیٛاہ وۄپداونس منٛز؟ ویٖٹ، کاٹن اینڈ مسٹرڈ۔ اینڈ یُس یہِ انڈین ڈیزرٹ چھُ، اتہِ چھِ کینٛہہ نیچرل رِسورسز تہِ لبنہٕ یِوان۔ نیچرل رِسورسز کُس کُس چھُ اتہِ؟ گۄڈٕنیُک گوٚو وِنڈ اینرجی۔ مےٚ ووٚن گۄڈٕنیتھٕے، اَتہِ چھُ اکھ ہاٹ اینڈ ڈراے وِنڈ وَسان، تَتھ چھُ ناو لوٗ۔ یہِ لوٗ کَتھ منٛز کٔرٕکھ استعمال؟ وِنڈ اینرجی منٛز۔ تَتہِ چھُ یاد تھاوُن، اَتہِ چھِ ساروی کھۄتہٕ اِنڈین ڈیزرٹَس منٛز چھِ ساروی کھۄتہٕ بٔڑ وِنڈ پارک، یعنی کہِ وِنڈ اینرجی کرنہٕ خٲطرٕ یۄس پرٛاسٮ۪س لگان چھِ، وِنڈ مِلٕز چھِ لگان، سۄ چھِ جیسلمیر وِنڈ پارک۔ جیسلمیر wind park. Solar energy. بیٚیہِ چھِ اَتہِ یِوان کُس کُس نیچرل رِسورس لَبنہٕ؟ جِپسم۔ Gypsum and salt. یِم کینٛہہ نیچرل رِسورسز اَتہِ یِوان لَبنہٕ۔ یُس سون اِنڈین ڈیزرٹ چھُ، اِنڈین ڈیزرٹ، اَتھ چھُ بیٛاکھ ناو تھار ڈیزرٹ۔ تھار ڈیزرٹ۔ تہٕ مےٚ ووٚن اَسہِ بیٛاکھ پویِنٛٹ تہِ، largest desert of Asia is Arabian Desert.